صوٗفی بُزرگ دپان، گۄڈٕ کر دِل تہٕ چشم صفا، گۄڈٕ کر دِل تہٕ چشم صفا، نفع دارو ژےٚ چھُے نفع۔ شمس فقیرن دوٚپ، لٹہِ اکہِ ہاوتم کٹہِ منٛز گاش، مگر دوٚپُن پاک باش لایقِ دیٖدار باش۔ ییٚمِس موبایلس منٛز دجال چھُ بٔرِتھ، ییٚمِس یوٗٹیوب گندگی سۭتۍ بٔرِتھ، ییٚمِس فیس بُک اکاؤنٹ گندگی سۭتۍ بٔرِتھ، یُس ماجہِ شامس برونٛٹھ کنہِ بیٚہوان، نبی لولاکو فرمایو، حدیثُک مفہوم، محبتٕچ نظر ترٛاو ماجہِ ہٕنٛدِس رۄیس، قبوٗل حجُک ثواب چھی۔ سۄ موج ترسن نیٚچو وٕچھنا مےٚ کُن، مگر ژےٚ چھی زنٛگن منٛز بُلَوَر آسان، اتھس کٮ۪تھ موبایل ننٛگہٕ ناچ آسان میانہِ جوانا۔ نا، نا، نہ مانہِ دستگیٖر أمِس جوانس دیٖدار، نہ مانہِ علمدار أمِس جوانس دیٖدار۔ أمۍ سٕنٛز چشمہٕ چھِ ناپاک، یِم چشمہٕ لگن نہٕ دیٖدارِ رسوٗلس کینٛہہ۔ ہم جوانوں کی ایک صدا، ہم جوانوں کی ایک صدا۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ کتھ بوٗزِو جوانو۔ تۄہہِ کوٚروا اعتقاد بدنام؟ تۄہہِ نے بُنیاد تھوٚوُ نہٕ اعتقاد کِس مِشنس کُنہِ۔ تۄہہِ کتہِ تھوٚوُ اعتقاد کِس مِشنس بُنیاد؟ وَن علمدار سُنٛد سبق کتہِ چھُ؟ کیٛاہ چھُ یاد؟ اَپُز مہ وَن۔ مےٚ گوٚو محسوٗس تۄہہِ منٛز، تُہۍ چھِو انٹرٹینمنٹ کرنہٕ خٲطرٕ بیٖٹھمٕتۍ ییٚتہِ، نعوذ باللہ، مزٕ تُلنہِ بیٖٹھمٕتۍ۔ تَمے وٕچھ مےٚ تُہُنٛز یہِ نا یہِ face is the index of mind۔ سٲری ہٮ۪کن نہٕ ٲسِتھ تَمہِ نیتہٕ۔ مےٚ گوٚو محسوٗس کینٛژن جوانن منٛز۔ تَمہِ سببہٕ کوٚرُم ابتداً گُزٲرِش، أسۍ کرو یِتھ پٲٹھۍ یعقوب صٲبن فرموو، قرآن و حدیث سۭتۍ کرو کلام، کینٛژھا کرو ہیٚچھنٕچ کوٗشِش، سمجھنٕچ کوٗشِش، تتھ پٮ۪ٹھ کرو پتہٕ عمل کرنٕچ کوٗشِش انشاءاللہ۔ تۄہہِ چھا توجہ؟ بیٚیہِ یُس تُہۍ بٕتھِس پٮ۪ٹھ چھِو نا تھاوان، اتھ چھِ ونان أسۍ کیئر لیس۔ بٕتھِس پٮ۪ٹھ یِہوٚے سُہ، یِتھ پٲٹھۍ نہٕ تُہۍ نعوذ باللہ کرکٹ وٕچھنہٕ خٲطرٕ چھِو نا کھڑا آسان، یِتھ پٲٹھۍ تُہۍ تَمہِ ساتہٕ چھُو رۄے آسان، سُہ عجیٖب اکھ اسوٕنۍ حالت ہِش۔ مہربٲنی کٔرِتھ اگر تَمہِ آیہِ چھُ کانٛہہ، وہ گھر چلا جائے، تٔمِس یی نہٕ ییٚتہِ فٲیدٕ کانٛہہ، سُہ کرِ اَسہِ مجلس ڈسٹربٕے یوت۔ یُس تہِ ییٚتٮ۪ن بیٚہہِ، سُہ بیٚہہِ اَمہِ نیتہٕ، الترغیب والترہیب۔ کیٛاہ ووٚن مےٚ؟ کر ہیٚچھن میٲنۍ جوان کِتابن ہٕنٛدۍ ناو؟ سخ چھُس بہٕ ودان۔ الترغیب والترہیب۔ یہِ چھِ حدیثن ہٕنٛز کِتاب، حافظ منذری علیہ رحمان ہٕنٛز۔ اتھ منٛز چھُ اکہِ حدیث پاکُک مفہوم کرٕ بہٕ تۄہہِ عرض۔ حدیث پاکُک مفہوم چھُ، یُس شخص مسجد منٛز گژھِ امہِ نیتہٕ، بہٕ ہیٚچھِ اتہِ دیٖنٕچ کانٛہہ کتھ، یا بہٕ ہیٚچھناون اتہِ کانٛہہ دیٖنٕچ کانٛہہ کتھ، چاہے ہیٚچھنٕچ نیت کرِ، چاہے شاباش، بٕتھِس اتھٕ یَلہٕ، بٕتھِس اتھٕ یَلہٕ۔ بالکل کلاس چھُو تۄہہِ وٕنکیٚس دیُن، تِتھے پٲٹھۍ بِہِو یِتھ پٲٹھۍ کلاس چھِ دِوان۔ ییٚمِس نہٕ دیُن چھُ، سُہ نیٖرِو نٮ۪بر۔ مےٚ کٔرِو نہٕ تُہۍ مجبوٗر کینٛہہ، مےٚ دِیِو دعوت۔ تۄہی کوٚرُس بہٕ مجبوٗر۔ تہٕ مےٚ چھِ یہِ ذِمہٕ دٲری، یِتھ پٲٹھۍ پرٛٮ۪تھ کٲنٛسہِ چھُ پَنُن پَنُن مِشن، یہِ چھُ مےٚ مِشن۔ میٲنۍ چھَنہٕ مِنت تۄہہِ کینٛہہ، بہٕ کرٕ تۄہہِ بیان۔ مگر جب آپ نے اب دعوت دی تو بس سلیقے سے بیٹھو، سلیقے سے۔ نہ چھُ مےٚ تُہُنٛد بتہٕ ضروٗرت، نہ تُہُنٛد ہدیہِ، نہ چھُو تۄہہِ طاقت مےٚ کینٛہہ دِنس، نہ چھُ مےٚ تۄہہِ طاقت کینٛہہ دِنس۔ ان اللہ هو الرزاق ذو القوة المتین۔ مےٚ چھُ سُے رزاق یُس کنہِ تل کِس کیٚمِس چھُ رزق واتناوان۔ کِنہِ ہوم چھُنہٕ مےٚ رزاق کینٛہہ، نہ چھُ مےٚ کٔشیٖر رزاق۔ تۄہہِ چھا توجہ؟ اسی لیے جب بھی منبر پر چڑھتا ہوں، زبان جب کھلتی ہے تو سچ کے سوا کچھ نہیں بولتا ہوں۔ اس لیے گژھِ تھاوُن یاد۔ یُس مسجد نیرِ امہِ نیتہٕ بہٕ ہیٚچھناون اتہِ کانٛہہ دیٖنٕچ کانٛہہ، یا بہٕ ہیٚچھِ پانہٕ دیٖنٕچ کانٛہہ کتھ، أمِس چھُ اتھ نیتس قبوٗل حجُک ثواب۔ سبحان اللہ۔ کمیُک؟ قبوٗل حجُک۔ نیت کتھ چھِ؟ ڈیکس ہا، نرِ ہا، زنگہِ ہا، کوٹھِس ہا، کتھ چھِ نیت؟ نہ چھو تۄہہِ میٲنۍ نیت پتہ بہٕ کیازِ آس واز پرنہِ، نہ چھِ مےٚ تُہنٛز نیت پتہ تُہۍ کیازِ آیوٕ واز بوزنہِ۔ بہٕ تہِ تھاوٕ پننہِ جایہِ نیت درست، تُہۍ تہِ تھٲیِو پننہِ جایہِ نیت درست۔ یۄس تہِ کانٛہہ کٲم ٲسِو کران، سۄ لۄکٕٹ ٲسِن، گۄڈٕ ٲسۍزیو پننِس دِلس پرٛژھان، نیت کیٛاہ چھے؟ موٚزوٗرۍ میلہِ نہٕ عملہِ کینٛہہ، وارٕ بوٗزِو، موٚزوٗرۍ میلہِ نہٕ، موٚزوٗرۍ میلہِ نیتس۔ صحاح ستٕچ اکھ کتاب چھِ نسائی شریف۔ چھُوا یاد؟ کیٛاہ؟ شاباش زوان۔ اتھ منٛز چھُ کتاب الجہادس منٛز اکھ روایت۔ یہِ چھِ طویل روایت، بہٕ کرٕ اکھ حصہٕ بیان۔ قیامتٕکۍ دۄہ مفہوم چھُس عرض کران، نسائیس منٛز چھُ یہِ، صحاح ستہس منٛز۔ روایت چھِ کران سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ آقا علیہ الصلوۃ والسلام ہُنٛد فرمان کران بیان۔ تمیُک مفہوم کرٕ بہٕ تۄہہِ اکھ حصہٕ عرض۔ تۄہہِ چھا سارنٕے توجہ؟ فرماوان، قیامتٕکۍ دۄہ گژھِ اکھ شخص کھڑا، أمِس کرِ اللہ پاک سوال، ژےٚ مےٚ صحت دیُتمے، زندگی دِژمے، مال دیُتمے، ژےٚ کیٛاہ کوٚرُتھ؟ أمۍ شخصن آسہِ جہاد کوٚرمُت۔ اب آپ دیکھیے نا، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ بہٕ چھُس خاص کر فوکس دِوان جوانس پٮ۪ٹھ۔ جوان بدلیو، قوم بدلیو۔ جوان گوٚو درست، قوم گوٚو درست۔ جوان آسہِ صحیح، قوم آسہِ صحیح۔ یہِ چھُ تھاوُن یاد۔ میون سورُے فوکس چھُ کس پٮ۪ٹھ؟ جوانس پٮ۪ٹھ۔ تُہۍ سمجھِو، نماز پرٕنۍ چھا مشکل کِنہٕ جہاد کرُن چھُ مشکل؟ وہاں تو بھائی پہلے ہی گھر کو چھوڑنا پڑے گا۔ صحیح چھا؟ یہ پتہ نہیں ہے کھانے کو کچھ ملے گا بھی یا نہیں ملے گا۔ گوٚو یہِ درٛاو زُو دِنہِ۔ یہِ درٛاو زُو دِنہِ۔ زُو چھُ سارنٕے، ساروی کھۄتہٕ زیادٕ آسان۔ یہِ درٛاو زُو دِنہِ۔ وۄنۍ کیٛاہ چھُ مُشکِل؟ حج چھا مُشکِل؟ جہاد۔ روزٕ چھا مُشکِل؟ جہاد۔ توجہ چھا؟ جہاد کیٛاہ گوٚو؟ میٲنۍ بیانات آسن سیاست دان تہِ بوزان۔ یِم 2 منٹن منٛز ہٮ۪کن وتہِ منٛز گرفتار کرنٲیِتھ تہٕ قید کرنٲیِتھ۔ جہاد گوٚو فایٹنگ۔ کیٛاہ؟ فایٹ کرٕنۍ کتھ خلاف؟ جہالتس خلاف، ظلمس خلاف، ٹیررزم تہٕ جہاد، اتھ چھِ تیٖژ فرق۔ دہشت گردی تہٕ جہادس چھِ ییٖژ خدایس تہٕ بندس چھِ فرق۔ ٹیررزم گٔے دہشت گردی۔ جہادس منٛز چھِ جہاد کرن وٲلِس تہِ نیت آسان، کاش جو میرے مقابل میں کھڑا، میرے بالمقابل ہے، میرے مقابلے میں کھڑا ہے۔ تُہۍ چھِوا توجہ؟ أمِس چھُ مُجٲہِدس یہِ دگ آسان، کاش یہِ کلمہٕ پرُن۔ تۄہہِ چھا توجہ؟ تو دوستو، أمۍ شخصن ییٚمِس قیامتُک دۄہ سوال کرن، أمۍ آسہِ جہاد کوٚرمُت۔ مایکن پٮ۪ٹھ آسہِ مولوی صٲبو جمعہ دۄہ ووٚنمُت، فلاں شہید۔ أہنٛزِ قبرِ آسہِ 6 فُٹہٕ زیٖٹھ کٔنۍ لٲگِتھ، شہید فلاں۔ اخبارن، چینلن، سوشل میڈیاہس آسہِ کھوٚتمُت، یہِ چھُ شہید۔ قیامتٕکۍ دۄہ ییٚلہِ کھڑا گژھِ، اللہ پاک فرمایس، ژےٚ کیٛاہ کوٚرُتھ؟ یہِ کرِ عرض، مےٚ حظ کوٚر، زُو اوسُم، سُہ دیُتُم چانہِ وتہِ منٛز۔ اللہ پاک فرمایس واپس، بہٕ چھُس تۄہہِ مفہوم کران عرض، نسائی شریف، کتاب الجہاد۔ اللہ پاک فرمایس واپس، ژےٚ ٲسٕے دِلس منٛز نیت، لُکھ وننم مُجٲہِد، لُکھ وننم شہید، لُکھ وننم اگر فتح حٲصِل کٔرٕم تہٕ غازی۔ ژےٚ ووٚنُے لُکو مُجٲہِد، یہِ ژٕ ژھانڈان اوسُکھ تہِ میلیووُے۔ یہِ ژےٚ دِلس منٛز نیت، تے دیُتمے۔ تۄہہِ چھا توجہ؟ ساروٕے شہید ووٚنُے۔ مےٚ وَن میانہِ خٲطرٕ کیٛاہ کوٚرُتھ؟ أمۍ سٕنٛز گردن دِنۍ تہِ کرِ نہٕ پروردگار قبوٗلٕے۔ کیٛازِ؟ أمۍ چھَنہٕ دِژمٕژٕے گردن خۄداے سٕنٛدِ خٲطرٕ۔ أمِس چھِ نیت یہِ ٲسمٕژ ریا۔ تُہۍ چھِوا ییٚتہِ؟ اور اللہ پاک فرمایہِ، یہِ لگٲوِن بُتھِ وٲے جہنمس۔ وۄنۍ چھَنہٕ کتھے چٲنۍ تہٕ میٲنۍ۔ اس لیے ییٚلہِ تہِ کانٛہہ کٲم ٲسِو میانیو بایو کران، یتھ منٛز چھِ 14 وُہٕرۍ لڑکہٕ، 15 وُہٕرۍ، 18 وُہٕرۍ جوان، یِہوٚے چھِ پھلوٕنۍ، چھِنہ؟ ییٚلہِ تہِ کانٛہہ کٲم ٲسِو کران، دِلس منٛز ٲسۍزیو وٕچھان، بہٕ کیٛازِ چھُس یہِ کٲم، مےٚ کیٛاہ چھِ اتھ منٛز نیت، نیت کیٛاہ چھِ اتھ منٛز؟ چونکہ نیت چھِ کمیُک کٲم، تہٕ زور چھُ کتھ پٮ۪ٹھ؟ غزالی لیکھان رحمہ اللہ، اسلامک فلاسفر، ییٚمۍ 10 ؤرین مسلسل میڈیٹیشن کوٚر، مراقبہ، 10 ؤرین۔ بیت المقدس فلسطینس منٛز پانٛژھ وقت باجماعت ادا کرنہِ اوس تشریف انان بۄن، پتہٕ اوس ہیوٚر کھسان ہیر، ہیٚرِ کنہِ اوس کمرٕ۔ 10 ؤرین کوٚر امام غزالین تنہا مراقبہ۔ اور ایج ٲسٕس چٲنۍ تہٕ میٲنۍ، 40 وُہُر اوس نہٕ، امہِ ساتہٕ اوس 23 وُہُر۔ یہِ چھے ژےٚ جوانا فکر آمٕژ بناونہٕ غلط۔ یہِ چھے مٲلۍ دِژمٕژ دُنیٲوی فکر۔ ژےٚ چھُے مٲلۍ 5 وُہٕرۍ پانہٕ پٮ۪ٹھے ہوومُت دُنیا، صرف دُنیا۔ تَمے چھُے ژےٚ باسان مےٚ چھَنہٕ کانٛہہ ذمہٕ دٲری۔ مگر خۄدا ما مانی، گۄناہ چھِ یِوان لیکھنہٕ، فایل چھے تیار گژھان۔ نیت گژھِ صحیح آسٕنۍ۔ غزالی لیکھان علیہ رحمہ، دل چھُ بادشاہ، دل چھُ بادشاہ۔ جسم چھُ سورُے أمِس بادشاہس لشکر۔ لشکر چھُ تی کران یہِ بادشاہ آرڈر کرِ۔ تی جوانا۔ لشکر چھُ تی کران یہِ بادشاہ۔ گوٚو راج کٔمۍ سُنٛد جسمس پٮ۪ٹھ؟ بادشاہ سُنٛد۔ سُہ بادشاہ کُس؟ یاد تھٲیزیو، ییٚمِس نہٕ یہِ دِل بادشاہ کنٹرولس منٛز آو، تٔمۍ سُنٛد جسم یی نہٕ زانٛہہ کنٹرولس منٛز۔ تٔمۍ سُنٛد اَتھ تہِ کرِ گۄناہ، تٔمۍ سُنٛد کھۄر تہِ کرِ گۄناہ، تٔمۍ سٕنٛز چشمہٕ تہِ کرن گۄناہ، تٔمۍ سٕنٛدۍ کن تہِ کرن گۄناہ، تٔمۍ سُنٛد وۄتھُن تہِ آسہِ گۄناہ، بِہُن تہِ آسہِ گۄناہ۔ کیٛازِ بادشاہ ما چھُ کنٹرولسٕے منٛز؟ تُہۍ چھِوا ییٚتہِ؟ اب دیکھیے، کینہوم چھُ یوٗت بوٚڑ گام۔ ییٚمہِ محلٕکۍ چھِ ییٚتہِ کٔژ تام نفرٕے۔ ییٚتہِ چھِ بُگامٕکۍ لڑکہٕ۔ ییٚتہِ چھِ مےٚ پننہِ گامٕکۍ، پنُن بوے، پنٕنۍ لۄکٕٹۍ بٲے، درٛے گامٕکۍ ییٚتہِ بہٕ اصلی چھُس، تتِکۍ لڑکہٕ۔ ییٚتہِ چھِ کھڑٕکۍ لڑکہٕ، مختلف اندن ہٕنٛدۍ لڑکہٕ۔ دٮ۪ماغس چھِ أتھی کٲم۔ اگر چھُے، نتہٕ اگر ختم چھُ تن کوٚرمُت گۄنہٕچو کھایہِ سۭتۍ تہٕ تیٚلہِ یی نہٕ سمجھ کینٛہہ۔ یہِ کیٛاہ وجہ؟ بُگام پٮ۪ٹھ آو لڑکہٕ کینہامیُک، مسجد ہمسایہِ چھُ أنٛدرٕ کنہِ بِہِتھ۔ تٔمِس ووٚنُے نہٕ بادشاہن۔ تۄہہِ کھٔژوٕ نِندٕر؟ تٔمِس بادشاہ گوٚو دِل۔ تٔمِس درٛاو نہٕ دِلٕے مسجد، جسم کتہِ نیرِ؟ چھا سمجھ یِوان؟ بُگام کِس جوانس درٛاو گۄڈٕ دِل، اتھ درٛاو جسم۔ تُہۍ چھِو ییٚتٮ۪ن، اگر نہٕ تۄہہِ دِل مانہِ ییٚتٮ۪ن میون، بِہِوا؟ گوٚو نیتُک مقام کُس چھُ؟ وۄنۍ کرکھ ژٕ عمل خبر کۭژاہ صحیح عمل تہِ ظٲہرس منٛز۔ خداے وٕچھی نہٕ تتھ کُن۔ بوز، بہٕ بوزناوٕ اتھ قرآنِ مجیدُک اکھ مقام تہٕ صحیح مسلمُک اکھ حدیث۔ بوز۔ أسۍ کران عید الاضحیٰ کِس موقعس پٮ۪ٹھ قربان۔ چھِنہ کران؟ ماز تہِ بوگرو، خوٗن تہِ بہو، بستہٕ تہِ کٔر صدقہٕ۔ بستی ہٕنٛزِ بستی لوٚگ پتہ محمد یعقوبن چھُ کوٚرمُت قربان۔ یُس ٲسِس بٔڑۍ جانور زٕ۔ مگر اللہ پاک فرماوان، "لن ینال اللہ لحومها۔" اے کینہامہِ کہِ میانہِ بندہ محمد یعقوبہ، ماز ووتُے نہٕ مےٚ نِش کینٛہہ، ولا دماؤها، نہ ووتُے أمۍ سُنٛد خوٗن مےٚ نِش۔ یہ قرآن بول رہا ہوں یار، آپ قرآن نہیں پڑھتے ہو۔ قرآن نہیں۔ قرآنٕچ ناراضگی چھو تۄہہِ کٲفی۔ جوانس دکہٕ کھٮ۪نہٕ خٲطرٕ تہٕ رسوٲیی خٲطرٕ چھِ قرآنٕچ ناراضگی کٲفی۔ یُس قرآن لچھِ کھیوٚو سانٮ۪ن گرن منٛز۔ صحیح چھا؟ یِہوٚے قرآن ونان سورۃ الحج کھول یورٕ گٔژھِتھ، "لن ینال اللہ لحومها۔" ژےٚ کٔرٕتھ قۄربٲنی 6 رٮ۪تن رُشتن جانور۔ سٲرسٕے کِنہٲمِس چھِ پتہ فلٲنۍ روٚچھ 6 رٮ۪تن جانور۔ خۄدا دپان، نا، نا، نہ ووتُے ماز مےٚ نِش، نہ ووتُے خوٗن مےٚ نِش۔ اتھ چھُ لام نوٗن زبر لن، لن ینال اللہ۔ خۄدا دپان، ہرگز واتی نہٕ ماز مےٚ نِش، ہرگز واتی نہٕ خوٗن مےٚ نِش۔ خۄدایا، تیٚلہِ کیٛاہ واتہِ؟ ولکن ینالہ التقوی منکم۔ ژےٚ کیٛازِ کوٚرُتھ قۄربان؟ سۄ نیت کیٛاہ ٲسٕے یتھ دِل کِس ژٔکِس منٛز؟ خۄدایس نِش چھُے تی واتان۔ عربہٕ پٮ۪ٹھ کیٛازِ تارکھ نہٕ اوٗنٹ؟ پتہٕ کرکھ قۄربان، سُہ ماز واتی نہٕ توٚت۔ بس نیت۔ ون بڑِ کیٛاہ؟ اللہ اللہ، یعقوب صٲبس چھُ لولہِ نبی واریاہ زیادٕ، زیادٕ، زیادٕ دیٖنس۔ اسہِ تہِ دیٖن سارنٕے۔ یہِ اوس میٲنِس دوستس رٲبطس منٛز۔ دپان اوسُس مولوی صٲبس، دٔپۍ زِ، جب ہی تیری دید ہوگی، وہی میری عید ہوگی۔ مولوی صٲبس دٔپۍ زِ یِہوٚے موضوع کرُن بیان۔ اوا، اوا، بہٕ کرے یِہوٚے موضوع بیان میانہِ جوانہ، مگر یاد تھاو زُوا وندے۔ صوفی بزرگ دپان، گۄڈٕ کر دل تہٕ چشم صفا۔ گۄڈٕ کر دل تہٕ چشم صفا، نفع دارو، ژےٚ چھُے نفع۔ شمس فقیرن دوٚپ، لٹہِ اکہِ ہاوتم کٹہِ منٛز گاش، مگر دوٚپُن پاک باش لایقِ دیٖدار باش۔ ییٚمِس موبایلس منٛز دجال چھُ بٔرِتھ، ییٚمِس یوٗٹیوٗب گندگی سۭتۍ بٔرِتھ، ییٚمِس فیس بُک اکاؤنٹ گندگی سۭتۍ بٔرِتھ، یُس ماجہِ شامس برونٛٹھ کنہِ بیٚہوان، نبی لولاکو فرمایو، حدیثُک مفہوم، محبتٕچ نظر ترٛاو ماجہِ ہٕنٛدِس رۄیس، قبوٗل حجُک ثواب چھی۔ سۄ موج ترسن نیٚچو وٕچھنا مےٚ کُن، مگر ژےٚ چھی زنٛگن منٛز بُلَوَر آسان، اتھس کٮ۪تھ موبایل ننٛگہٕ ناچ آسان میانہِ جوانا۔ نا، نا، نہ مانہِ دستگیٖر أمِس جوانس دیٖدار، نہ مانہِ علمدار أمِس جوانس دیٖدار۔ أمۍ سٕنٛز چشمہٕ چھِ ناپاک، یِم چشمہٕ لگن نہٕ دیٖدارِ رسوٗلس کینٛہہ۔ ہم جوانوں کی ایک صدا، ہم جوانوں کی ایک صدا۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ کتھ بوٗزِو جوانو۔ تۄہہِ کوٚروا اعتقاد بدنام؟ تۄہہِ نے بُنیاد تھوٚوُ نہٕ اعتقاد کِس مِشنس کُنہِ۔ تۄہہِ کتہِ تھوٚوُ اعتقاد کِس مِشنس بُنیاد؟ وَن علمدار سُنٛد سبق کتہِ چھُ؟ کیٛاہ چھُ یاد؟ اَپُز مہ وَن، اَپُز مہ وَن۔ اگر نہٕ جوانا یتھ زمانس منٛز تہِ مےٚ ناکار سٕنٛز کتھ سمجھکھ، مِٹکھ، مِٹکھ بخۄدا مِٹکھ۔ مِٹکھ۔ یِہوٚے دگ ہٮ۪تھ چھُس بہٕ تۄہہِ نِش آمُت۔ بہٕ اوسُس راتس بِہِتھ، صُبح ٲس پتہٕ میٖٹِنٛگ، تتہِ پٮ۪ٹھ پیوٚو پتہٕ یور کرُن سفر۔ صحت تہِ چھُم نہٕ قوتس منٛز کینٛہہ، یعنی طاقتس منٛز تہِ چھُس نہٕ جسمٲنی، نہ۔ دٲدۍ زٕ ترٛےٚ تہِ چھِ سۭتۍ سۭتۍ۔ مےٚ دی محمد یعقوب رۄپیس 1000، 2000، 3000، لچھ تہِ دیٖتن، مےٚ کتھ لگہِ؟ یہِ چھُ تۄہہِ باسان اتھ پونٛسس منٛز کیٛاہ تھٲوِتھ؟ ییٚلہِ مےٚ صحت تیٚلی پکہٕ، مگر اتھ حالتس منٛز تہِ آوُس بہٕ، بہٕ آوُس یِہوٚے دگ ہٮ۪تھ، یِہوٚے دگ ہٮ۪تھ، یِہوٚے دگ ہٮ۪تھ۔ جوانو، اگر اب بھی نہ سدھرو گے نا، پھر دیکھو آگے کیا ہوگا۔ گژھِ خۄدایس گوارا 18 وُہرِس جوان سُنٛد خوٗن پکُن وتہِ۔ مگر جوانن کوٚر أتھۍ لایق۔ اس لیے دوستو، مےٚ کوٚر نہٕ وُنہِ بیان شروع کینٛہہ۔ میں نے آپ کو تھوڑا سنبھالنے کی کوشش کی۔ جب میں نے آ کر اس مجلس کو دیکھا، تو مےٚ گوٚو الٹ پلٹ، بہٕ کوٚت آس۔ وۄنۍ سنبھلیوٕ تُہۍ تھوڑا، وۄنۍ کرو شروع انشاءاللہ۔ تہٕ زور کتھ پٮ۪ٹھ چھُ؟ نیت گژھِ صحیح آسٕنۍ۔ نیت گژھِ صحیح آسٕنۍ۔ مٲلۍ تہِ کوٚرُکھ خراب۔ سٲری کِنہامٕکۍ مٲلۍ تہٕ ماجہِ بوٗزِو۔ تِمو ژھٕنۍ أسۍ خراب کٔرِتھ۔ أسۍ ٲسۍ 4 ؤری، 5 ؤری، تِمو دوٚپ، "وٕچھ پِتُر بوے کوٚت ووتُے، وٕچھ ہمسایہِ کوٚت ووتُے۔" بہٕ ما غلط وَنان؟ وٕچھ ماستٕر بٲے کوٚرُے نیٖٹ کالِفاے، پۄپھتٕر بٲے کوٚرُے JRF۔ مٲلۍ ووٚو زہر پننہِ خٲطرٕ۔ اصل پٲٹھۍ۔ بہٕ چھُس کٲشرِس مٲلۍ سٕنٛز کتھ کران۔ سوائے نہٕ تٔمۍ مٲلۍ ییٚمۍ نیٚچوِس دیٖنی تربیت کٔر۔ وۄنۍ چھُنہٕ اَسہِ مٲلِس دَکہٕ دیُن کینٛہہ۔ یَتھ مجلِس منٛز چھُ جوان اکھ نا، ییٚمِس اَسنہٕ ناے تھوڑا۔ یہِ گوٚژھ نہٕ اثر کینٛہہ، یہِ کیٛاہ چھُ وَنان۔ وُنہِ چھُ سُہ، وُنہِ أتھۍ پٮ۪ٹھ 5-10 مِنٹ گٔے نا اَسہِ ییٚتہِ۔ وُنہِ چھُس بہٕ تٔمِس وُچھان نا، وُنہِ گوٚو نہٕ تٔمِس، یعنی وُنہِ آیہِ نہٕ تٔمِس کَتھ اَندَر۔ وُنہِ گوٚو تٔمِس یُتُے محسوٗس نہ کیٛاہ تام چھُ۔ تۄہہِ کھٔژوٕ نِندٕر؟ وۄنۍ چھُ اَسہِ جوانن پنُن پان تہِ بچاوُن، مول موج تہِ بچاوُن۔ کرکھا ژٕ برداشت مول موج گژھِ جہنمس؟ کتھ کرو؟ وۄنۍ چھِ ییٖژ محنت کرٕنۍ، پنُن پان تہِ چھُ بچاوُن، مول موج تہِ چھُ بچاوُن۔ ییٖژ چھِ محنت کرٕنۍ۔ صحیح مسلمس منٛز چھُ حدیث۔ کتھ منٛز؟ إن الله لا ينظر إلى صوركم۔ بوزو، 3000 عیٖز دۄہ بُتھ سجاونس لاگن والہِ جوانا۔ چھے کیٚمٮ۪ن کیُتھ مُسلہٕ سجاوُن؟ چھے کیٚمٮ۪ن کیُتھ سجاوُن؟ روایتن منٛز پر حضور کر ٲسۍ مویہِ پاکس تریشہِ پاکس شانہٕ کران، یتھ تُہۍ کنگو چھِو ونان کرُن۔ یہِ کمہِ خٲطرٕ چھُ مُسلہٕ سجاوان؟ نبی لولاک فرماوان، إن الله لا ينظر إلى صوركم۔ بے شک چھُنہٕ خۄداے تُہنٛدٮ۪ن صوٗرتن کُن وٕچھان کینٛہہ۔ ولا إلى أموالكم۔ کنکریٹ بلڈنگ چھا کٲنٛسہِ، شاپنگ کمپلیکس چھا کٲنٛسہِ، خۄداے چھُنہٕ نہ باغاتن کُن وٕچھان، نہ مال و دولتس کُن۔ تیٚلہِ کیٛاہ؟ ولكن ينظر إلى قلوبكم۔ سُہ چھُ وٕچھان کوکُن۔ سُہ چھُ وٕچھان کوکُن۔ توجہ۔ قوت القلوب چھِ کتاب امام مکی علیہ الرحمن ہٕنٛز۔ یِم چھِ اتھ منٛز لیکھان، تلہٕ سن جوانا، اتھٕ دیُتُے خۄداین، اتھس چھِ کٲم الگ۔ أچھ دِژے خۄداین، أچھن چھِ کٲم الگ۔ کن دِتی خۄداین، کنن چھِ۔ کھۄر دِتی خۄداین، کھۄرن چھِ کٲم الگ۔ اللہ اکبر، اللہ اکبر۔ زبان دِژٕے خۄداین، اتھ چھِ کٲم الگ۔ کلہٕ پٮ۪ٹھٕ کھۄر نٮ۪ٹس تام پرٛٮ۪تھ کُنہِ جسمہٕ کِس عضوس پنٕنۍ پنٕنۍ کٲم۔ قوت القلوبس منٛز لیکھان امام مکی، تلہٕ مےٚ ون تہٕ دِلس کیٛاہ کٲم؟ تۄہہِ چھُو نا فالٹ یِوان، تُہۍ دٔپِو اورٕ جواب، نہ حض، دِلس چھِ کٲم، دِلسٕے پٮ۪ٹھٕے چھُ سورُے۔ تُہۍ چھِو جلدی سمجھان یہِ دِل۔ یہِ چھُنہٕ دِل۔ یہِ چھُ ماز ٹُکڑس، فزیکل ہارٹ۔ بہٕ چھُس سپرچول ہارٹٕچ کتھ کران۔ دِل چھُنہٕ یہِ، گۄڈٕنیتھ نیر ژٕ امہِ منٛز نٮ۪بر۔ جوانا، گۄڈٕنیتھ نیر امہِ منٛز نٮ۪بر، دل یہ نہیں ہے۔ تۄہہِ چھا توجہ؟ چونکہ ییٚتٮ۪ن دِمہٕ بہٕ اکھ مثال حض۔ پتہٕ کرو 7 مارچ انشاءاللہ بیان دِلس پٮ۪ٹھ 2-4 گھنٹہٕ۔ کٲفرس چھا دِل موٗدمُت کِنہٕ زِندٕ؟ کٲفرس چھا دِل زِندٕ؟ نہ، نہ، ییٚمِس، یہِ چھُنہ مےٚ یار تَمی۔ کٲفرس کِتھ پٲٹھۍ چھُ زِندٕ دِل؟ چون مطلب چھُ، یُس یہِ دِل چھُ، یہِ چھُ تٔمِس زِندٕ۔ تی چھا چون مطلب؟ قرآن دپان، "إنك لا تسمع الموتى۔" تُہۍ چھِوا ییٚتہِ؟ قرآن دپان، ٹاٹھہِ نبی، یِم موٗدمٕتۍ ہٮ۪کنَے نہٕ بوٗزِتھ، یِم ہٮ۪کِوکھ نہٕ تُہۍ بوزنٲیِتھ۔ مفسرین ونان، اتٮ۪ن چھُ موٗدمُت مُراد کٲفرس۔ کٲفر یُس وتہِ چھُ پکان۔ دٔپِو موٗدمُت، دٔپِتھ گوٚو ییٚمِس دِل آسہِ موٗدمُت۔ أسۍ چھِ سمجھان ییٚمِس دِل موٗد، سُہ پیٚیہِ پتھر۔ تُہۍ چھِوا ییٚتہِ؟ کیازِ اَسہِ چھُنہٕ سمجھٕے آمُت وُنیُک تام، نہ سمجھٲیِکھ أسۍ کہِ اصلاً دِل کُس چھُ۔ تُہۍ چھِوا ییٚتہِ؟ تَمے چھُنہٕ، اگر کلہٕ پٮ۪ٹھ کھۄرنٹس تام پیٖنتۍ پیٖنتۍ کٔرِو جسمس، سُہ دِل یی نہٕ اَتھِ کینٛہہ۔ سُہ چھُ روحٲنی لطیفہٕ۔ تُہۍ چھِوا ییٚتہِ؟ تٔتھۍ چھُ قرآن ونان پتہٕ بیمار دِل، موٗدمُت دِل، زِندٕ دِل، منور دِل، منور دِل، شہید دِل، سلیم دِل، منیب دِل۔ تۄہہِ چھا سمجھ یِوان؟ ولكن ينظر إلى قلوبكم۔ اللہ پاک چھُ وٕچھان تُہنٛدٮ۪ن ونياتكم، بیٚیہِ تُہنٛزن نیتن کُن۔ وفي رواية إلى أعمالكم، تُہنٛزِ عملہِ کُن۔ کلہٕ پٮ۪ٹھٕ کھۄرنٹس تام جسمہٕ کِس پرٛٮ۪تھ عضوس پنٕنۍ پنٕنۍ۔ قوت القلوبس منٛز لیکھان امام مکی، دپان، دِلٕے یوت تھوو خۄداین خٲلی۔ یہِ تھووُن امہِ موٗجوٗب خٲلی، بندس ووٚنُن، بندو، پرٛٮ۪تھ کُنہِ جسمہٕ کِس عضوس تھٲومے کٲم، دِلُک مکان تھوومے خٲلی، بہٕ وٕچھٕ ژٕ کِتھ پٲٹھۍ کرکھ اتھ منٛز مےٚ سال۔ کیٛاہ ونان صوفی بزرگ؟ کلمٕچ کوٗنٛز لاگ دِلہٕ کِس گرسٕے۔ کلمٕچ کوٗنٛز لاگ دِلہٕ کِس گرسٕے۔ تختس بِہِتھ چھُے شہسوار۔ تو دوستو، محنت چھِ کرٕنۍ کتھ پٮ۪ٹھ؟ تھاو نظر۔ کٲنٛسہِ بُزرگس چھِ ترٛےٚ کورِ، دَچھِ گٔنٛڈۍ گٔنٛڈۍ۔ بُزرگن زارٕ پارٕ کٔرۍ کٔرۍ، دُعا کٔرۍ کٔرۍ، اللہ پاک آس برکرم تہٕ زاوُس نیٚچوٗ۔ ییٚتہِ چھُوا؟ یِہوٚے نیٚچوٗ گُزریو۔ ییٚمہِ ساتہٕ أمِس شخصس یہِ نیٚچوٗ آسہِ سرٛانہٕ پچہِ پٮ۪ٹھ، دُنیہٕچ ساروی کھۄتہٕ خوٗبصوٗرت لڑکی تھٲوٕن بے پردٕ أمِس برونٛٹھ کنہِ۔ وان شہوتُک غلبہٕ گژھِ سا؟ مےٚ دِیِو جواب۔ یہِ سایڈ چھُ دِوان جواب، یہِ سایڈ چھُنہٕ دِوان۔ وان شہوتُک غلبہٕ گژھِ سا؟ کیازِ گژھٮ۪س نہٕ؟ نصیر صٲب دپان، أمِس چھُ غم، کتھ چھُس ڈیکس اتھس۔ خواجہ صٲب، کتھ کر حض؟ کتھ حض چھُس غم؟ گوٚو دِلُک غم چھُ گۄناہ نِش بچاوان۔ کھٔژ وۄنۍ أنٛدر۔ دِلُک غم چھُ گۄناہ نِش۔ وۄنۍ کتھ گژھِ سیٚزر آسُن؟ وۄنۍ کُس گژھِ صحیح آسُن؟ اس لیے نیت کٔرِو تُہۍ تہِ درست، نیت کر بہٕ تہِ درست۔ ہیٚچھو کینٛہہ، ہیٚچھناوو کینٛہہ۔ الحمد للہ۔